ہتا عمر صٲبو، عمر صٲبو، بوٗزُما گاو چھےٚ ژٔجمٕژ چھاپرٕ منٛز نٮ۪بر۔ مہربٲنی کٔرِتھ رَٹتَن سۄ۔ مےٚ چھِ پَے ژٕ چھُکھ پَرنَس سۭتۍ، مگر وٕنکٮ۪ن نیرتَن مہربٲنی کٔرِتھ کُنہِ وٕنہِ پٲٹھۍ۔ سۄ گاو اَنُن رٔٹِتھ زُو وَندَے۔ ہَتَے موجی، ژٕ کیٛازِ وَنان کھوٗژۍ کھوٗژۍ؟ بے ژےٚ نیٚچوٗ چھُسَے، ییٚلہِ نہٕ بہٕ ژےٚ چانہِ کامہِ کَرٕ، تَمہِ پَتہٕ کُسٕے کَرِ؟ ژٕ چھَکھ مےٚ وَنان کھوٗژۍ کھوٗژۍ۔ مےٚ مَے آز کھوٗژۍ کھوٗژۍ وَنان۔ یہِ کیٛاہ بہٕ اَنان رٔٹِتھ؟ زَنہ چھَکھ وَنان لُکہٕ ہٕنٛدِس شُرِس۔ ژٕ چھَکھ پنٛنِس نیٚچوِس وَنان، ژٕ کیٛازِ وَنان کھوٗژۍ کھوٗژۍ؟ اَدا زُوا وَندَے، بہٕ چھَس وَنان، اگر نہٕ مےٚ ژےٚ آسَکھ، بہٕ کیٛاہ کَرٕ؟ نیر اَنتَن تہٕ تورٕ یِکھ جلدی تہٕ کھٮ۪کھ بَتہٕ پھوٚل، پَتہٕ کَرَکھ بیٚیہِ یاد۔ وۄنۍ چھی نا ایٚگزام تہِ جلدی، ایٚگزامَس ووتُے ٹایم۔ اَدَے ییٚکے موجی گژھٕ ہَے بہٕ اَنَن، تھاے ژٕ بَتہٕ پھوٚل شیٖرِتھ، ییٚکے بہٕ درٛاوُس۔ ہتے ہے پِنکی، فونُے یوت چھکھے چلاوان کِنہٕ یاد تہِ چھکھ کران؟ ادٕ وٕچھتن ہوٚمۍ سُنٛد رحیٖم صٲبُن کوٚٹ۔ ژٕ وٕچھ، تٔمۍ چھےٚ پانس أچھ کرِمژ کٲنۍ پٔرۍ پٔرۍ۔ زانٛہہ گٔیکھ نہٕ ژٕ تٔمِس برونٛہہ۔ وۄنۍ کر تہٕ مہربٲنی کٔرِتھ کٲم، یہِ فورتھ کلاس نوکری کڑ تہٕ ڈٮ۪کس تھاو تہٕ لیکھِتھ۔ تٔمِس گژھِ فِکرِ ترُن۔ تِم گژھن وارٕ زٔمیٖن لارٕنۍ۔ سُہ گژھِ گژھُن فیل تھدیو نمبرو سۭتۍ۔ ژٕ گژھکھ تٔمِس برونٛہہ گژھٕنۍ۔ مہربٲنی کٔرِتھ کر کینٛہہ۔ کیٛاہ چھُکھ ژٕ وَنان ڈیڈی؟ ڈیڈی، سُہ چھُ ناقٲبِل، سُہ چھُ کران محنت، سُہ چھُ کران کوٚٹ یاد۔ تَوَے چھِ تٔمِس یِوان تیٖتۍ مارکس۔ مارکسو کوٚر نہٕ کار کینٛہہ۔ مردی گژھِ یہِ سیٖٹ کَڑُن، یہِ فورتھ کلاس سیٖٹ گژھِ کَڑُن، تیٚلہِ زانَن بہٕ سُہ قٲبِل نفرا۔ اَدٕ اوس سُہ مےٚ گژھان 10 10 مارکس، 15 15 مارکس برونٛہہ، مگر سُہ چھُ توتہِ ناقٲبِل۔ مےٚ کَتہِ پوشہِ سُہ؟ اگر بہٕ فونٕے تہِ چلاو، توتہِ پوشہِ نہٕ سُہ مےٚ کینٛہہ۔ ژٕ مہ بامبر ڈیڈی، فورتھ کلاس یعنی کہِ پوسٹ آفس نوکری ڈٮ۪کس لیکھِتھ مےٚ، سُہ گژھِ فیل گژھُن۔ بیٚیہِ چھا کینٛہہ ڈیڈی؟ کِہیٖنۍ چھُنہٕ پرواے۔ ہتے ہے ما وَن مےٚ، سۄ آسان بِچور مٔنٛزۍ مٔنٛزۍ گُپن رچھنہِ۔ بیٚیہِ چھِ یہِ توتہِ گژھان برونٛہہ۔ اَدٕ ژٕ چھَکھ لگان فون چلاونَس کُن، ژٕ چھَکھ نہٕ پوشان تٔمِس غریٖب کٔتِس تہِ۔ ژٕ وٕچھ، نہ چھُ تٔمِس مول، نہ بیٚنہِ، نہ بوے، نہ صرف موج، سۄ تہِ چھَس بٕڈٕ۔ ژٕ وٕچھ، ژےٚ کۭتیٛاہ پونٛسہٕ چھُسَے بہٕ لاگان، تٔمِس آسہِ نہٕ کِہیٖنۍ لگان، سُہ چھُ پَران پنٛنِس بل بوتَس پٮ۪ٹھ۔ وۄنۍ کر تہٕ مہربٲنی کٔرِتھ کٲم، وۄنۍ ژھٕن تہٕ یہِ پوسٹ آفس نوکری پانَس کُن نِتھ، پَتہٕ چھُ سہلٕے۔ پَتہٕ کُس کیٛاہ وَنہِ؟ نَتہٕ وَسہِ مےٚ عزت، اگر سُہ لوٚگ مُلٲزِم، ژٕ لٔجِکھ نہٕ کینٛہہ۔ ہتا سمیٖر صٲبا، وۄتھو، ژیر ہا گٔے، رٲژ ہٕنٛز 3 ہا بجے۔ وۄتھو، وۄنۍ گٔے ژیر، پتہٕ پرکھ پھُل دۄہس صُبحس۔ وۄتھو، نیٚنٛدٕر ہا کھٔژٕے، وۄتھو زُوا وَندَے، وۄتھ وۄتھو، دۄہس ہا پرکھ پتہٕ، وۄتھٕ۔ ہتے موجی، یوٗنِٹ اکھ ہا چھُ پرُن تہٕ بس، بہٕ شۄنٛگہٕ پتہٕ صُبحس 9 تام یا 8 تام۔ اکھ یوٗنِٹ پرٕ بہٕ بس، پتہٕ چھُ سہل۔ نیر شۄنٛگ ژٕ، نیر لگے، نیر شۄنٛگ ژٕ پانس۔ ادا زُو وَندَے، مگر کر جلدی، پر جلدی جلدی تہٕ شۄنٛگ۔ وۄتھ گژھی زیادٕ عذاب، وۄتھ زُو وَندَے۔ ادے موجی، نیر شۄنٛگ ژٕ، ییٚکیٛاہ بہٕ تہِ ووٚتھُس، نیر۔ ہتا سمیٖر، سمیٖر، مےٚ نہ کوٚر نہٕ کِہیٖنۍ۔ مےٚ ہاو تا، مےٚ ہاو تا لفظ زٕ ژور۔ مےٚ مارِ مول گرِ۔ مےٚ نہ کوٚر نہٕ اَنٛد ہٮ۪تھ کِہیٖنۍ۔ سمیٖر، ہاو تا وۄنۍ کینٛہہ کوسچنا وۄسچنا۔ اَدے کینٛہہ نہ چھُنہٕ پرواے، وۄنۍ کُس کوسچن چھُ ہاوُن؟ وۄنۍ جلدی جلدی، سارا یی پتہٕ اورٕ۔ وۄنۍ وۄنۍ۔ سمیٖر، کوسچن نمبر 8 روٗد مےٚ کرنَے۔ اَتھ کیٛاہ جواب؟ اچھا، کوسچن نمبر 8 ہے۔ کوسچن نمبر 8 کیٛاہ سا چھی؟ تَتھ چھِ نریندر مودی۔ یُس کوسچن نمبر 9 چھی، تَتھ چھی فرانس۔ تہٕ یُس کوسچن نمبر 12 چھی، تَتھ کیٛاہ سا چھی شری لنکا۔ یُس کوسچن نمبر 17 چھی، تَتھ کیٛاہ سا چھی شاید، نہ، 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 تَتھ کیٛاہ سا چھی کشمیٖر۔ شُکریہ سمیٖر، شُکریہ۔ Question number 1 to question number 7 تام تہِ وَن، تِم تہِ روٗدِم کرنے۔ مگر جلدی سمیٖر، جلدی۔ کینٛہہ نہ چھُنہٕ پرواے، لیکھِ وا لیکھِ۔ کوسچن نمبر 1 چھی راجنیتی، کوسچن نمبر 2 کیٛاہ سا چھی والنٹ ٹری، کوسچن نمبر 3 کیٛاہ سا چھی لنگس، کوسچن نمبر 4 یُس چھی، تَتھ چھی ہیوٗمن برین، یُس کوسچن نمبر 5 چھی، تَتھ چھی فزیکل ایجوکیشن، یُس کوسچن نمبر 6 چھی، تَتھ کیٛاہ سا چھی یونایٹڈ کنگڈم، یُس کوسچن نمبر 7 چھی، تَتھ کیٛاہ سا چھی یوکرین، یعنی کہِ جنگ یُس لاسٹ لٹہِ گوٚو، سُہ گوٚو یوکرینس تہٕ یَتھ کیٛاہ وَنان اَتھ، رشیاہَس، تَتھ چھِ یوکرین۔ شُکریہ سمیٖر، شُکریہ۔ اَدَے کینٛہہ نہ چھُنہٕ پَرواے، بہٕ نیرے، بہٕ دِمَے پیپر۔ اوکے، دِ ژٕ سمیٖر پیپر دِ۔ ہتے ہے پِنکی، پیپر کیُتھ کوٚرُتھ؟ مگر ؤنۍ زِ پوٚز، مےٚ نِش نہ ژَلے نہٕ یہِ اَپُز کینٛہہ۔ بیٚیہِ کیٛاہ، بیٚیہِ اگر ژٕ اَپُز وَنَکھ تہِ، پَتہٕ نَنہِ نہ رِزَلٹَس منٛز۔ اس لیے تھاو خاص خیال، پوٚزُے ؤنۍ زِ۔ ژٕ چھُکھ پاپا جی وَنان ژےٚ کیُتھ پیپر کوٚرُتھ؟ اَکھ کوٚرُم پانہٕ 100 بٹہ 100، بیٚیہِ ہووُم تَتہِ واریاہَن فُل فُل پیپر۔ سمیٖرَس، اَکھ تہِ ہووُم سمیٖرَس تہِ، سورُے پیپر ہوومَس۔ ژٕ چھُکھ مے وَنان پوٚز ؤنۍ زِ کیُتھ پیپر کوٚرُتھ؟ ژےٚ چھِ یہِ مےٚ پٮ۪ٹھ تہِ شک۔ سارنٕے ہووُم تَتہِ پیپر۔ یُس سمیٖر چھی، آز کُن کوٚر نَے کینٛہہ۔ آز گٔیَس ڈَبے تَتہِ بنٛد، ڈَبے۔ تٔمِس اوس شک، یہِ چھُ گۄڈٕ یاد کَرُن، مگر مےٚ ما مون۔ مےٚ لیوٚکھ اَنان دوٗنۍ۔ ییٚلہِ نہٕ بہٕ تہِ لَگہٕ، تیٚلہِ کُس لَگہِ پَتہٕ؟ اَدٕ سا جانٕے گوٚو، وۄنۍ برٛونٛہہ کُن تہِ نَنہِ کیٛاہ دٔلیٖلا چھےٚ۔ نیر کھےٚ بَتہٕ پھوٚلہ، بۄچھِ ٲسٕے لٔجمٕژ۔